اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم بچو، آز پرو أسۍ یتھ کٲشرِس منٛز لیسنس متعلق سوال۔ لیسن اوس سون گُلشن وطن چھُ سونُے، اَمِکۍ سوال چھِ کٔرۍ اَسہِ۔ آز چھُ اَسہِ یہِ سوال لیکھُن، لفظن ہٕنٛدۍ معنی تہٕ یِہٕنٛز جمع صوٗرژٕ۔ لفظ چھِ دِتھ۔ لفظ چھُ گۄڈٕنیُک نِندرِ ہوٚت۔ نِندرِ ہوٚتیُک معنی گوٚو یَس نِندٕر آسہِ۔ اَمیُک جمع صوٗرت چھُ نِندرِ ہوٚتیُک نِندرِ ہوٚتۍ۔ نِندرِ ہوٚتۍ۔ یِتھَے پٲٹھۍ چھُ بیٛاکھ لولہٕ ہوٚت۔ لولہٕ ہوٚت گوٚو یَس لول آسہِ۔ لولہٕ ہوٚتیُک جمع چھُ لولہٕ ہوٚتۍ۔ بیٛاکھ لفظ چھُ شرارتہٕ ہوٚت۔ شرارتہٕ ہوٚت گوٚو سُہ نفر ییٚمِس شرارت آسہِ۔ اَمیُک جمع صوٗرت چھِ شرارتہٕ ہوٚتۍ۔ بیٛاکھ لفظ چھُ تاوٕ ہوٚت۔ تاوٕ ہوٚتیُک لفظ گوٚو یَتھ تاپھ لوٚگمُت آسہِ۔ اَتھ چھُ جمع صوٗرت تاوٕ ہوٚتۍ۔ بیٛاکھ لفظ چھُ عرقہٕ ہوٚت۔ عرقہٕ ہوٚت، یَس عرق آسہِ آمُت، اَمِچ جمع صوٗرت چھِ عرقہٕ ہوٚتۍ۔